بُل پالو، مردس چھُ مرنہٕ وِزِ چاوانَے۔ چھُس نہٕ ترٛیشہِ ہُنٛد تمنا۔ او سجاد اسما دار جان تیٚلہِ لبہِ جان۔ ییٚلہِ آو شاہِ اللهم صل على محمد وآل محمد۔ کٔرِو بیٛاکھ ساز۔ اللهم صل على محمد وآل محمد۔ او شجاعت اسما در جہان تیٚلہِ لبہِ جان۔ ییٚلہِ آو شاہِ اللهم صل على محمد وآل محمد۔ سُہ فردا تس نہٕ کانٛہہ بردار۔ دُنیاہس درٛاسٕے درٛاسٕے۔ اللهم صل على محمد وآل محمد۔ سُہ فردا تس نہٕ کانٛہہ بردار۔ دُنیاہس اللهم صل على محمد وآل محمد۔ تہنٛزِ نالن چھِ گردا پرٛٮ۪تھ۔ گورٕ زانٛہہ۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ اشجاع الناس۔ سُہ اشجاع اللهم صل على محمد وآل محمد۔ ونمو تہنٛدِ شجاعتُک شامہ۔ اوس فردا آسان۔ سوڈان منٛز شہرِ اللهم صل على محمد وآل محمد۔ سُہ دشمن علی ناو تس عاشق بوس دنیاہس مشہوٗر منٛز دُنیا۔ اللهم صل على محمد وآل محمد۔ مشہوٗر منٛز دُنیا۔ سُہ دشمن علی ناو تس عاشق بوس مشہوٗر منٛز دُنیا۔ اوسُس بٲے سُنٛد گوٚبُر فتح بسے یژ اوسُس تو اللهم صل على محمد وآل محمد۔ دپان محبوب عزیز کورا، تس پادشاہس ٲس تس پادشاہس۔ اللهم صل على محمد وآل محمد۔ عزیز کورا۔ بادشاہس۔ زن تصویر دل پذیر بے نظیرو۔ زن تصویر دل پذیر بے اللهم صل على محمد وآل محمد۔ عزیز کورا ٲس تس بادشاہس۔ زن تصویر دل اللهم صل على محمد وآل محمد۔ سوڈانس منٛز اوس روزان۔ بادشاہ دپان، یہِ اوس دُشمنِ علی، اَس اوس ناو عاشق بوس۔ أمِسٕے اوس پنُن گوٚبُر، اما أمِس ٲس بیٚکِس بٲیِس گوٚبُر، دپان أمِس ٲس پانس کوٗر، دپان یہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت، دِل پذیٖر۔ دپان أمِس آو یہِ بوے پننِس نیٚچوِ سٕنٛدِ خٲطرٕ عقد منٛگنہِ، رِشتہٕ منٛگنہِ۔ اما کیٛاہ تھوونس اتھ خواستگٲری کرنہٕ خٲطرٕ، کیٛاہ تھوو أمۍ شرط أمِس؟ دوٚپنس، چھی اسُنٛد مہر، علی مرتضیٰ ؤنِو سٲری، سرِ علی مرتضیٰ۔ چھُکھ ہاے اتھ پٮ۪ٹھ رٲضی تہٕ رضا۔ ہتا زِ بہٕ سرچشمہٕ چھُم سعادتھا، بجایہِ کُن اَنہٕ بجایہِ۔ دَپان یہِ فتح ووٚتھُس، دوٚپنَس، مےٚ چھِ یہِ آز تھٕے، بہٕ اَنہٕ سرِ امیر المومنین علیہ الصلوۃ والسلام۔ یہِ بوٗزِتھ شادمانے پادشاہ گاو شادمان۔ سامانے شہرس سفرٕ۔ اللهم صل على محمد وآل محمد۔ یہِ بوٗزِتھ شادمانے پادشاہ گوٚو شاد شہر سفر۔ دیُتنس گوٚبُر تہِ ہمراہ دیگرانٕے لشکرا بیگانہ۔ دیُتنس گوٚبُر تہِ ہمراہ لشکرا بیگانہ۔ نصیحت کرانٕے اوسُس نہٕ نصیحت کرانٕے۔ دپان گوٚبُر دیُتنس ہمراہ، لشکر دیُتنس سٮ۪ٹھاہ بیگانن سۭتۍ۔ نیران نیران چھُس ونان، دوٚپُن، سہل چھُنہٕ اَنُن شاہِ مردانٕے سرِ شاہِ شیرِ یزدانٕے تس چھِ دپان شیرِ یزدان۔ عاشق گوس ونان أمِس، دوٚپُن، سہل چھُنہٕ اَنُن سرِ امیر المومنین۔ سہل چھُنہٕ اَنُن سرِ شاہِ تس چھِ دپان فتح زِ توٚت گوٚژھُس بہٕ واتُن آسانٕے۔ ییٚتہِ چھُ آسانٕے سر تسُنٛد اَنُن۔ ژےٚ نِش چھُ فتح ووٚتھُس یورٕ واپس، دوٚپنس، توٚت گوٚژھُس بہٕ واتُن، سرِ امیر المومنین اَنہٕ۔ ادٕ گٔے راتھ دۄہ پکان وٲتۍ منٛز مدینس باغبان۔ ییٚتہِ اوس آسان بِہِتھ باغبان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ادٕ گٔے راتھ دۄہ پکان وٲتۍ منٛز مدینس۔ بِہِتھ تھٲوٕکھ أکِس جایہِ لشکر تہٕ بیٚیہِ شاہی ہُنٛد اثاث۔ اللهم صل على محمد وآل محمد۔ تھٲوٕکھ أکِس جایہِ لشکر اثاثے بیٚیہِ شٲہی ہُنٛد۔ پانہٕ درٛاے ژھانٛڈٕنۍ بارٕنۍ شاہس اَتھ واسے کٔرِتھ اَتھ۔ اللهم صل على محمد وآل محمد۔ اَدٕ گایہِ دۄنوَے توتوے، ییٚتہِ اوس آسان باغبان بِہِتھ۔ اتفاقاً گایہِ توٚتُے، تتہِ اوس شاہ تہٕ تِم باغبانس التماسے کران۔ دوٚپہس اسہِ ہاوتن علی یُس چھُ وصی رسولِ خدا۔ اللهم صل على محمد وآل محمد۔ سرِ علی مرتضیٰ ژھانٛڈان ژھانٛڈان دَپان، یہِ لشکر ترٛووُکھ أکِس جایہِ، یہِ پادشٲہی ہُنٛد تاج ترٛووُکھ أکِس جایہِ، دَپان أکِس باغس منٛز وٲتۍ، اَتہِ وُچھُکھ شخصا باغ کماوان۔ اما بعلمیت زانان امیر المومنین علیہ السلام تہٕ والسلام، یِم آے اور، یِمن چھِ مےٚ نِش کٲم۔ اما یِم چھِ أمِس سوال کران، اَسہِ ہاوتن وصی رسول، وصی پیغمبر جناب علی مرتضیٰ علیہ السلام والسلام۔ اَسہِ ؤنِو، اَسہِ کَتہِ گژھِ سُہ میسر، اَسہِ کَتہِ میلہِ سُہ؟ اما یِمن چھَنہٕ یہِ پَے، یِہوٚے چھِ امیر المومنین۔ اکھ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ تانۍ ووٚتھُکھ امیر المومنین واپس، کیٛاہ چھُکھ دَپان؟ دوٚپنکھ، تُہۍ کیٛازِ چھِو ژھانٛڈان؟ شاہ ژھانٛڈان۔ ؤنۍ تو صاف ما فی اللهم صل على محمد وآل محمد۔ تُہۍ کیٛازِ چھِو ؤنۍ تو صاف ما فی امیر المومنین چھُ دَپان، تُہۍ کیٛازِ چھِو نہٕ شاہ ژھانٛڈان؟ تُہۍ کیٛازِ چھِو نہٕ امیر المومنین ژھانٛڈان؟ دوٚپہس، یہِ سِرا چھِ درمیان۔ اَسہِ درمیان۔ تفسیٖرو کٔرِو نَے فاش وَنہٕ مو۔ یہِ سِرا چھِ اَسہِ درمیان۔ کٔرِو نَے فاش وَنہٕ مو۔ یہِ فتح بیٚیہِ أمۍ سُنٛد عاشق بوے سُنٛد نیٚچوٗ، یہِ چھُ وَنان امیر المومنینس، أسۍ وَنہٕ وۄنۍ یہِ سِر، مگر اَتھ گژھِ نہٕ فاش گژھُن کِہیٖنۍ۔ دوٚپُس، کِتھ پٲٹھۍ میسر مرتضیٰ صفنہِ سرِ علی۔ مرتضیٰ۔ تدبیٖرو تٔمۍ کوے وَنہِ تو۔ تٔمۍ کوے وَنہِ أمِس فضلس چھِ وَنان امیر المومنین۔ دوٚپنس، یِژھ کٲمہ سہل مبزان، یِژھ کٲمہ انکھ انکھ۔ خۄدایے، خۄدایے۔ دوٚپنَس، سہل مہٕ زان یِژھ کٲم۔ اگر ژٕ ایمان اَنَکھ، اگر ژٕ کلمس اقرار کرکھ، ژےٚ دی سر، ژےٚ دی دراہہِ خۄدا۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ نتہٕ کیٛاہ اے فتیٰ، نتہٕ جنگس تس سۭتۍ مانے چھٲنٛسہِ چھا زمین و زمانے آسہِ تے یک طرف زمین۔ امیر المومنین چھُس ونان، نتہٕ چھا جنگس تس سۭتۍ کٲنٛسہِ مان، اگر دُنیاہس منٛز کانٛہہ تہِ بہادُر، کانٛہہ تہِ پہلوان آسہِ؟ نتہٕ جنگس تس سۭتۍ کٲنٛسہِ چھا آسہِ تے یک طرف زمین۔ دوٚپنس، تسٕنٛدِ وصف بیانے کر تم بیان۔ یِتھۍ تسٕنٛدۍ زور معلوم عیانے گژھ۔ دوٚپنس، صحابہ میانے، قد قامت میانے، قد قامت میانے۔ میانی قدرت تفاوت میانے، تفاوت میانے۔ اللهم صل على محمد وآل محمد۔ أمِس چھَنہٕ اوٚتامَتھ پَے، یہِ چھُ امیر المومنین، یہِ چھُ امیر المومنینَس سۭتۍ کَتھ کَران۔ امیر المومنین چھِ دَپان، سُہ چھُ میانے قد کال، میانے قد قامت۔ دوٚپنس، بہٕ کیٛاہ چھُس واپس وَنان یہِ؟ گۄڈٕ ژے پٮ۪ٹھ امتحانٕے کر۔ یِتھۍ تسٕنٛدۍ زور معلوم پانے گژھ۔ صحابہ میانے قد قامت میانے۔ مُسلمان، یہِ چھُ واریاہ لۄکُٹ، أمِس پوش بہٕ۔ تٔمۍ چھُنا صلاح، تیٚلہِ پوش بہٕ تٔمِس تہِ۔ دوٚپُن، صحبا میانے قدٕ قامت۔ میٲنی قۄدرت تفاوت دَپان خیال گوٚوُس۔ دوٚپنَس، گۄڈٕ کَرٕ بہٕ ژےٚ پٮ۪ٹھ امتحان، گۄڈٕ کَرٕ بہٕ ژےٚ سۭتۍ جنگ۔ دَپان، أمِس ٲسۍ 17 حربہٕ، سٲری کٔڑۍ أمۍ یِم۔ دَپان، یِم کٔرِن استعمال امیر المومنین علیہ الصلوۃ والسلام۔ امیر المومنینن کٔرِس یِم سٲری رد، یِم أکِس جنگجوس، أکِس پہلوانس یِم ہتھیار، یہِ سامان آسان چھِ۔ دَپان، وۄنۍ کیٛاہ کوٚر علی مرتضیٰ ہس؟ ییٚلہِ علی مرتضیٰ ہس واپس اوس أمِس پٮ۪ٹھ اٹیک کرُن، وار کرُن، کیٛاہ کوٚرُن؟ دپان جاے تُل اکہِ اشارٕ پہلوانے سُہ پہلوان۔ لایس بر ہوا زن اوس پاشی۔ اللهم صل على محمد وآل محمد۔ صحابہ دوٚپنس، شاے تُل اکہِ اشارٕ سُہ لایس بر ہوا زن اوس پاش۔ اللهم صل على محمد۔ شاے تُل اکہِ اشارٕ سُہ لایس بر ہوا زن اوس پاش۔ اللهم صل على محمد وآل محمد۔ دپان بر ہوا لویُن، أڑۍ دپان یا ٲس گاسہٕ کٔٹۍ ییران، دپان دانن نتہٕ اوس موہ ییران۔ یِتھ کٔنۍ لویُن یہِ بر ہوا امیر المومنین علیہ الصلوۃ والسلام۔ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان ادٕ وصی پیغمبر تھاوٮ۪س ناو قمر صفن غلام خاص۔ دپان یِہوٚے فتح، دپان أمۍ اوٚن ایمان، أمۍ پوٚر کلمہٕ، دپان یِہوٚے روٗد آغس امیر المومنینس اَمہِ پتہٕ غلام، یس ونان چھِ أسۍ قمر۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ وُنہِ اوس عاشق بوسس یہِ پنُن اولاد، یس فضل اوس ناو، دپان أمۍ اوٚن لشکر روٚستُے ایمان۔ بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اما اَمہِ پتہٕ چھِ أمِس یہِ امیر المومنینس عاشق بوسُن فرزند فضل ونان، دپان چھُس، اگر مےٚ دُنیاہس منٛز کانٛہہ مُہِم، دُنیاہس منٛز کانٛہہ مُشکِل پیش آو، تَمہِ ساتہٕ کِتھ کٔنۍ لبو بہٕ تۄہہِ، تَمہِ ساتہٕ کِتھ کٔنۍ یِمو بہٕ تۄہہِ پیش، بہٕ کِتھ کٔنۍ ژھانٛڈو تُہۍ؟ مگر کیٛاہ چھُس امیر المومنین علیہ الصلوۃ والسلام ونان؟ دوٚپنس، رٹ یاد نادِ علی۔ رٹ یاد نادِ علی، ژٕ پر، ژٕ پر۔ رٹ یاد نادِ علی، ژٕ پر۔ یہِ کٔہۍ ماہِ رٹ یاد نادِ علی۔ دوٚپنس، یتھ جایہِ آسکھ گوٚمُت موزت، واتے توٚتُے بے دفعت۔ جزا دِنو اتھ پرنس، قبول کٔرِنو امیر المومنین علیہ السلام۔ دوٚپنس، بہٕ گژھٕ کُنہِ جایہِ مہمس منٛز گرفتار، تمہِ ساتہٕ کِتھ کٔنۍ لبہٕ؟ دوٚپنس، یاد رٔٹۍ زِ نادِ علی، ژٕ پٔرۍ زِ تہٕ بہٕ واتہٕ۔ دپان بہ اعجاز، دپان یہِ ووت شہرِ سوڈانس منٛز بیٚیہِ، دپان بُتھِ درٛاو عاشق بوس۔ أمۍ ییٚلہِ پنُن گوٚبُر وُچھ، دوٚپنس، ژےٚ اوٚنتھٕ شاہ سُنٛد سر، کتہِ تھوٚوتھن فتح؟ گوٚبُر دِ سُہ سپُن مُسلمان۔ اما عاشق بوز، یہِ کُس دیٖنا ژےٚ کوٚرمُت اختیار؟ دوٚپنس، یہِ گوٚو دیٖنِ بشیر و نذیر۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان امہِ پتہٕ اتھ پننہِ لشکر کران حُکم، کٔرِو أمِس میٲنِس فرزندس گیرٕ، رٔٹِوُن یہِ۔ دپان اسُن فرزند روٚٹُکھ۔ اما دپان تِتھ کٔنۍ اوس، مگر یاد اوس روٚٹمُت نادِ علی، ووٚنمُت اوسُس امیر المومنینن، ییٚمہِ ساتہٕ مُشکِل یی مےٚ کٔرۍ زِ یاد۔ دپان أمِس آو یِہوٚے نادِ علی یاد، وِرد کوٚر أمۍ، دپان امیر المومنین گوٚوس حٲضِر۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ طویل قصہٕ بس، نہایت مختصر۔ دپان دفعتن پیوٚو وٲتِتھ امیر المومنین علیہ الصلوۃ والسلام۔ دپان یتھ طرفس شاہ رخ اوس پھِرانے، سوارن تہٕ پیادن اوس وۄتھرانے۔ بیاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان تِتھ کٔنۍ کٔرۍ وٲسلہِ نار امیر المومنینن یِم۔ دپان یِتھ کٔنۍ ہردٕ کٮ۪ن کُلٮ۪ن خزان پن چھِ پٮ۪وان، دپان یِتھے کٔنۍ اوس یِمن سر گژھان قلم۔ بیاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اما أمۍ سٕنٛدِس فرزندس تتِچ پادشٲہی بخشنس، تاج بخشنس، امہِ پتہٕ کٔر حکوٗمت أمۍ۔ اما یہِ ذٲکِر یہِ کلام ژٔٹِتھ کِتھ کٔنۍ پٮ۪وان أمِس یاد؟ یِہوٚے امیر المومنین۔ یِمو جز پھِران زُو وُچھُم نیران ہٮ۪کان چھُس نہٕ ؤنِتھ کینٛہہ۔ یِمو جز پھِران زُو وُچھُم نیران۔ ؤنِتھ کینٛہہ۔ آو سٕے سُے شاہ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کونہٕ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کونہٕ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کونہٕ سُے شاہ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کونہٕ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کونہٕ سُے شاہ پننِس لولہٕ گوٚبرس۔ تیٚلہِ کتہِ پیٚیہِ لار أمیٖر المومنیٖن؟ کتہِ روٗد ژھایہِ؟ ییٚمہِ ساتہٕ تیٖر باران ٲسۍ کران مظلوٗمہِ۔ سُے شاہ پننِس لولہٕ گوٚبرس۔ تیٚلہِ نَے ترٛیشہِ ہُنٛد ترٛیش۔ ترٛیشہِ چھُ ترٛیشہِ۔ شیران ؤنۍ زِ پانے پانس مارنہٕ۔ سامان۔ ییٚلہِ اوس سُہ ریشہِ چھُ پانے پانس مارنُک سامان۔ تٔمِس اَتھ ڈسے اوسُس تتھ گوٚبرٕ ہاے ہاے۔ فوجے۔ تَمہِ ساتہٕ اوسُس تَتھ گوٚبرٕ فوجَس گوٚمُت ڈس۔ ییٚمہِ ساتہٕ مظلوٗمِ کربلا مرنُن سامان اوس شیہران۔ ییٚمہِ دۄہ ذوالجناح زیٖن اوس شیہران۔ اما نظرا اوس کران امام حسین اَتھ قتل گاہَس کُن۔ نہ علی اکبر کُنہِ، نہ حضرت عباس۔ نہ روٗدمُت کُنہِ علی اکبر۔ عباسے نہ حضرت نہ روٗدمُت زِندٕ علی اکبر۔ نہ حضرت عباس۔ نہ روٗدمُت زِندٕ علی اکبر، نہ حضرت عباس، نہ مہراز قاسم۔ زٕ کھۄر وٕچھان مظلوٗمِ کربلا۔ وایت گوٚبرو لار ترٛوومُت امامس۔ اما وۄنۍ کیٛاہ کران امام؟ دپان تان کوٚڑُن 6 رٮ۪تن ہُنٛد معصوٗم علی اصغر اتھ فوجِ اشقیاہس کُن۔ اما بوٗزِتھ پٔرۍ ؤنۍ۔ آہ مے بو رٔٹِتھ پٮ۪ٹھ اتھن اصغرس ونان۔ آہ پترٕ مالیو رٔٹِتھ پٮ۪ٹھ اتھن اصغرس ونان۔ ؤنۍ تو کیٛاہ کوٚر؟ کیٛاہ رٔٹِتھ پٮ۪ٹھ اَتھن اصغرس اَتھن کیٛاہ علی اصغر۔ علی اصغر ہٮ۪تھ درٛامُت امام حسین۔ سادس التماس کران، ییٚمۍ کُس تقصیٖر کوٚر، ییٚمۍ کُس خطا کوٚر، تہنٛدِ غۄلبہٕ گُناہ گار، اما ییٚمِس شیٖر خانس دیٖتو ترٛیش۔ دوٚپنکھ، پگاہ کیٛاہ جواب دِمہٕ بہٕ بٔڑۍ بابس روزِ قیامتس منٛز؟ سُہ ما دپہِ ژےٚ علی اصغر ترٛیش اوسُے منٛگان، سُہ چاو ترٛیش۔ اما کس سٕنٛز ستھ مظلوٗمِ کربلاہس؟ دوٚپنکھ ظٲلمو، مےٚ اوسُم بٲیِس کُنُے۔ اوسُم بٲیِس کُنُے۔ علم پھُٹُر۔ مشکہِ ہٕنٛدیو تیٖرو۔ ویسریو مشکہِ۔ منٛز ذاکر یِمے حسرتہٕ پھِران مظلوٗمِ کربلا سٕنٛدِ۔ دَپان، اَمہِ پتہٕ آیہِ رز کرنہِ جنابِ زینبس۔ دوٚپہس، یا زینبا، وُنہِ چھُے شام گژھُن۔ اما ذاکر دَپان، یہِ قٲفلہٕ کوٚڑُکھ اَمے قتل گاہہِ مٔنٛزۍ۔ اما جنابِ زینبن وُچھ پنٕنۍ بٲے ڈولان اتھ قتل گاہس منٛز۔ اما ظٲلِم ٲسۍ گُرٮ۪ن گرِ گرِ ترٛیش چاوان، سیر کران۔ دَپان، ظٲلِم ٲسۍ گرِ گرِ یِمن گُرٮ۪ن ترٛیش چاوان۔ دَپان، یہِ آب ٲسۍ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن ہاوان۔ دَپان، نزدیٖک ییٚلہِ یِم معصوٗم ٲسۍ یِوان، دَپان، یہِ آب ٲسۍ ژھٕنان دٲرِتھ۔ اما جنابِ زینب کیٛاہ ٲس کران؟ یِم بیٖبہٕ کیٛاہ آسہٕ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن کران؟ بیٖبہٕ آسہٕ موسمہٕ ژھایہِ۔ جنابِ زینب ٲس موسم۔ صغیٖرو آب ڈیشن ما ترٛیش۔ ٲسٕکھ کورِ ہنا سۭتۍ۔ ییٚلہِ عسقلان وٲتۍ یِم، دَپان جنابِ زینب ٲس یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن تھپھ کٔرِتھ پکناوان۔ دَپان اَتھ ریگزارس منٛز، ییٚمہِ ساتہٕ جنابِ زینب وٲتۍ، دَپان یِمن معصوٗمن ہُنٛد اوس اللہ تَش۔ دَپان یِمن ٲس لۄکٕٹ کورِ ہنا سۭتۍ۔ ٲسٕکھ کورِ ہنا سۭتۍ۔ صغرا ؤنۍزِ۔ ناو تس فاطمہ کبریٰ ؤنۍزِ دب دِتھ۔ سپنُس گرمہٕ سۭتۍ قیامتہِ۔ دپان قیامت ہا گٔے۔ دپان یِمن ٲس لۄکٕٹ معصوٗم حضرت سکینہ سۭتۍ۔ دپان یہِ گٔے آب ژھانڈان ژھانڈان اتھ ریگزارس منٛز۔ دپان ییٚلہِ نہٕ آب میلیوس کیٛاہ کوٚرُن؟ دپان اکھ کٔنٛڈۍ زال وُچھ أمۍ کورِ، دپان یہِ روٗز أتھۍ منٛز ژھایہِ۔ دپان تاپٕچ تمازت وٕچھِتھ، گرمی ہٕنٛز تمازت وٕچھِتھ، تریشہِ دادیُک اللہ تَش، دپان یہِ ژایہِ اتھ کٔنٛڈۍ زالس منٛز۔ کیٛاہ ٲس کران؟ ییٚلہِ تہِ ژایہِ تاپہٕ ژنجہِ۔ ییٚلہِ تہِ ژایہِ تاپہٕ ژنجہِ۔ کورِ۔ کُن پاو۔ وٲے کٔنۍ لَجہِ آسہٕ۔ خیال گوٚو حضرت سکینہ، بہٕ روزٕ نہٕ وۄنۍ زِندٕ، شاید کَرٕ بہٕ ییٚتی قضا۔ یا حسین، یا حسین، یا حسین، یا حسین۔ ییٚلہِ تہِ ژھَرِ تاپہٕ ژَنجہِ مردس چھُ مرنہٕ وِزِ چاوان ترٛیش۔